مےٚ روزِ اُمید، اکھ کرن علماء تہٕ خطبا یِنہٕ وٲلِس جمعہس اندر ییٚمہِ کانفرنسہٕ کہِ حوالہٕ بھرپوٗر اعلان، بیٚیہِ کرن ذمہ داران پننٮ۪ن پننٮ۪ن یوٗنٹن، مقٲمی جمعیاتن، حلقہٕ جمعیاتن تہٕ تحصیل جمعیاتن متحرک، اور صُبحن گژھِ انشاءاللہ العزیز سُلہِ پٮ۪ٹھ یور یِنس منٛز مُسلمان دیُن پنُن پان وفادار و وفاشار پیش کٔرِتھ۔ اور یِم لوٗکھ کالے چھِ یژھان یُن، تِمن چھِ ادبن گُزٲرِش کہِ تۄہہِ چھُ فون نمبر دِتھ ذمہ دارن ہٕنٛدۍ، تُہۍ کٔرۍزیو رٲبطہٕ تِمن سۭتۍ، اور أسۍ تھاوو بٹوار شامن تہِ تُہنٛدِ خٲطرٕ معقوٗل انتظام انشاءاللہ العزیز۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وحدہ والصلاة والسلام علی من لا نبی بعدہ، اما بعد۔ سامعین و ناظرین، اللہ تعالیٰ کٔرنو پننِس خیر و برکتس اندر جاے، بیٚیہِ رٔچھنو آفات و بلیاتو نِش، بیٚیہِ تھٲینو اللہ تعالیٰ ہمیشہ پنٕنۍ رحمت، پنُن کرم، پنُن فضل شامل حال۔ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ چھِ وق قریب سے قریب تر گژھان، ییٚمہِ مساجد اور احترام انسانیت کانفرنس کہِ حوالہٕ۔ بہٕ چھُس آز پننٮ۪ن عظیٖم مہمانن گرامیَن ہٕنٛزِ موجوٗدگی اندر یہِ کتھ وننس اندر سٮ۪ٹھاہ خوشی تہٕ مسرت محسوٗس کران کہِ اللہ تعالیٰ سٕنٛدِ فضل و کرمہٕ سۭتۍ چھِ یِنہٕ وول جمعہ، یُس تمام علماء تہٕ خطبان ہٕنٛدِ خٲطرٕ ییٚمہِ کانفرنس کہِ حوالہٕ چھُ یہِ ذمہ دٲری عٲیِد کران کہِ تِم کرن پننِس خطبہٕ کِس اختتامس پٮ۪ٹھ عوام الناسس بلا لحاظ مسلک و مشرب یتھ کانفرنسس منٛز شٲمِل گژھنہٕ خٲطرٕ پُرخلوص دعوت سانہِ طرفہٕ پیش، جماعت کہِ طرفہٕ پیش، قائدینن ہٕنٛدِ طرفہٕ پیش، انتظامیہ طرفہٕ پیش اور تحصیل جمعیت، ضلعی جمعیت کہِ طرفہٕ تہٕ حلقہٕ جمعیت کہِ طرفہٕ انتہٲئی زیادٕ پُر اثر تہٕ پُر مغز الفاظن ہٕنٛدِ ذٔریعہٕ پُرخلوص دعوت تِہنٛدِس خدمتس اندر پیش۔ اُمید روزِ کہِ سٲنۍ یہِ آواز سماعت فرماونہٕ پتہٕ یِم تہِ علماء تہٕ خطبا، قائدین تہٕ ذمہ دار سٲنۍ یہِ آواز بوزن، تِم گژھن پننٮ۪ن پننٮ۪ن علاقن ہٕنٛدٮ۪ن علماء کرامن تہٕ خطباء عظامن ییٚمہِ کتھِ ہٕنٛدِ خٲطرٕ مکلف ٹھہراون کہِ یِنہٕ وٲلِس جمعہس اندر چھُ ضروٗر بالضروٗر ییٚمہِ کانفرنس کہِ حوالہٕ اعلان لازمی تُہنٛدِ خٲطرٕ جماعت کہِ حوالہٕ حق بنان۔ کیازِ یہِ چھِ اجتماعی ذمہ دٲری، یہِ چھَنہٕ انفرٲدی ذمہ دٲری کینٛہہ۔ کنتم خیر امۃ اخرجت للناس تأمرون بالمعروف وتنہون عن المنکر وتؤمنون باللہ۔ یہِ آیت کریمہ چھِ اسہِ یہِ ژینوٕنۍ دِوان کہِ یتھ اُمتس چھِ اجتماعی ذمہ دٲری کتاب و سنت کہِ حوالہٕ عٲید کرنہٕ آمٕژ۔ تِم گژھن تمام انسانیتس خیرس کُن مدعو کرن وٲلۍ آسٕنۍ، بُرٲیی تہٕ بدی نِش پتھ رٹن وٲلۍ آسٕنۍ۔ امہِ کِسٕے جذبس تحت چھِ جمعیت اہل حدیث جموں کشمیر ریاست جموں کشمیرس اندر قریباً 100 ؤری پٮ۪ٹھ سرگرم عمل، یِمو اطراف و اکنافن اندر یہِ آواز بڑٕ پُر مغز تہٕ پُر اثر الفاظن اندر انسانیتس تام واتنٲیِتھ اکھ سُہ پنٕنۍ منزل چھِ طے کٔرمٕژ، یۄس قابل افتخار چھِ، قابل وقار چھِ، قابل دید چھِ۔ وٕنکیٚنس چھِ بیٚیہِ کینٛہہ چیٖز یِم زن انسٲنیتس تٔعی اسہِ حق تہٕ لازمی چھِ، تِمن اندر چھِ انسٲنیتٕچ ناو یتھ وٕنکیٚنس کشکولس منٛز نظرِ چھِ یِوان، چاہے سۄ بے راہ روی چھِ، چاہے سۄ بددیانتی چھِ، چاہے سۄ بد اخلٲقی چھِ، چاہے سۄ سود خوری چھِ، چاہے سُہ ظلم و تشدد چھُ، چاہے سُہ وٕنکیٚنس مٲلِس ماجہِ ہٕنٛز نافرمٲنی چھِ، چاہے سُہ وٕنکیٚنس ڈرگ ایڈکشن چھِ، چاہے وٕنکیٚنس آن لاین گیمبلنگ چھِ، چاہے وٕنکیٚنس ڈومیسٹک وائلیشن چھِ، چاہے وٕنکیٚنس سمٲجی ظلم و تشدد چھُ، گھریلو افراتفری چھِ، یِمن تمام چیٖزن اندر اگر علاج چھُ کانٛہہ نسخہٕ اسہِ، سُہ چھُ نسخۂ کیٖمیا یُس غارِ حِراہس پٮ۪ٹھ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ ذاتِ اقدسس پٮ۪ٹھ نٲزِل کٔرِتھ وٕنیُک تام چھُ رواں تہٕ دواں تہٕ الی یوم القیامہ روزِ یہِ سفر جٲری علماء کرامن ہُنٛد، کارکُنانِ اسلامن ہُنٛد اور انسٲنیت کٮ۪ن بیہخان ہُنٛد۔ یہِ کانفرنس تہِ چھِ امچی غماز۔ انسٲنیت یۄس وٕنکیٚنس اضطرابس اندر تہٕ کربس اندر چھِ نظرِ یِوان، تِمن سکوٗن تہٕ چینُک نسخہٕ دِنہٕ خٲطرٕ چھِ یہِ کانفرنس تۄہہِ اکھ عظیٖم پیغام بخشن واجِنۍ انشاءاللہ۔ اتھ سلسلس اندر چھُ گُزٲرِش کہِ تمام انسان یِم تہِ سٲنۍ آواز چھِ بوزان، تمام مسلمان یِم تہِ سٲنۍ آواز چھِ بوزان، تمام ماجہِ کورِ ہمشیر اور تمام مُلٲزِم، تُجار، زمیٖندار، نانگار، طلبہ تہٕ طالبات یِم سٲنۍ آواز چھِ وٕنکیٚنس سماعت فرماوان، تِم تھاون یاد، 30 اگست 2026 بروز اتوار چھُ صُبحن 9 بجے سپورٹس گراؤنڈ ویریس اندر تُہنٛزِ تشریف آوری خٲطرٕ بہٕ ہٮ۪تھ یِم سٲری قائدین تہٕ یِم سٲری زعما ہٮ۪تھ تُہنٛدِس انتظارس اندر انتہٲئی زیادٕ بے صبری منٛز پنُن وجود وٕنکیٚنس لبان۔ اگرچہ اسہِ چھِ وٕنکہِ پٮ۪ٹھٕے تۄہہِ سۭتۍ ہم کلام سپدن خٲطرٕ پنُن وجود تیار کران کہِ أزکہِ پٮ۪ٹھٕے روزہو تۄہہِ سۭتۍ ہم کلام، مگر تۄہہِ چھُ معلوم کہِ پرٛٮ۪تھ کُنہِ چیٖزس چھُ پنُن اکھ وق مقرر، پرٛٮ۪تھ کُنہِ چیٖزس چھِ پنٕنۍ اکھ ساعت مقرر۔ اور اللہ تعالیٰ ہن ٲس ییٚمہِ کانفرنسہِ خٲطرٕ اللہ تعالیٰ سٕنٛدِ یژھنہٕ سۭتۍ 30 اگست 2026 بروز اتوار آمُت مقرر کرنہٕ۔ بیٚیہِ پاوو یاد، کھۄربانن ہٕنٛدِ خٲطرٕ انن لفاف پانس سۭتۍ انشاءاللہ العزیز۔ یِمن بچہِ آسن سۭتۍ، تِم انن ہلکہٕ غذا تِہنٛدِ خٲطرٕ تہِ سۭتۍ۔ اور ییٚتہِ آسہِ انشاءاللہ العزیز فوڈ کاؤنٹر اویلیبل تمام مندوبینن ہٕنٛدِ خٲطرٕ۔ کُنہِ قٕسمٕچ کانٛہہ پریشٲنی چھےٚ رٹٕنۍ، پارکنگ ہُنٛد آسہِ معقوٗل انتظام اور مہمان نوٲزی ہُنٛد آسہِ انشاءاللہ معقوٗل تُہنٛدِ خٲطرٕ انتظام۔ سورُے علاقہٕ چھُ تُہنٛدِس انتظارس اندر بے صبری سان وٕنکیٚنس اجتماعی طور تہِ انفرٲدی طور تہِ پنٕنۍ لمحات پیش کران۔ مےٚ روزِ اُمید، اکھ کرن علماء تہٕ خطبا یِنہٕ وٲلِس جمعہس اندر ییٚمہِ کانفرنسہٕ کہِ حوالہٕ بھرپوٗر اعلان، بیٚیہِ کرن ذمہ داران پننٮ۪ن پننٮ۪ن یونٹن، مقٲمی جمعیاتن، حلقہٕ جمعیاتن تہٕ تحصیل جمعیاتن متحرک اور صُبحن گژھِ انشاءاللہ العزیز سُلہِ پٮ۪ٹھ یور یِنس منٛز مسلمان دیُن پنُن پان وفادار و وفاشار پیش کٔرِتھ۔ اور یِم لوٗکھ کالے چھِ یژھان یُن، تِمن چھِ ادبن گُزٲرِش کہِ تۄہہِ چھُ فون نمبر دِتھ ذمہ دارن ہٕنٛدۍ، تُہۍ کٔرۍزیو رٲبطہٕ تِمن سۭتۍ اور أسۍ تھاوو بٹوار شامن تہِ تُہنٛدِ خٲطرٕ معقوٗل انتظام انشاءاللہ العزیز۔ کُنہِ چیٖزُک غم رٹنٕچ چھنہٕ ضروٗرت۔ البتہ بینر أنۍزیو سۭتۍ اتھ بارس منٛز پننٮ۪ن گاڑٮ۪ن، تاکہِ وتہِ گژھِ نہٕ رُکاوٹ کُنہِ چیٖزس اندر۔ یہِ چھِ اکھ سُہ قٲفلہٕ یتھ زن نیتس پٮ۪ٹھٕے چھِ اللہ تعالیٰ اجر لیکھان۔ ییٚلہِ پتہٕ سفر چھُ جٲری گژھان، سُہ سفر چھُ آسان اسلٲمی سفر، سُہ چھُ آسان فی سبیل اللہ، تتھ چھُ اجر عظیٖم رب العالمین بخشان۔ بہٕ چھُس پننہِ طرفہٕ پننٮ۪ن مہمانانِ گرامیَن ہُنٛد انتہٲئی دِلچو امہِ گہرٲیو سۭتۍ مبارک بٲدی یِمن پیش کران تہٕ شُکریہ پیش کران، یِم زن تحصیل ژوڈرٕکۍ سٲری ذمہ دار تہٕ قائدین وٕنکیٚنس مےٚ دٔچھِنۍ تہٕ کھووٕرۍ چھِ تشریف فرما۔ یِہنٛزِ حٲضری منٛز چھِ مےٚ تۄہہِ سۭتۍ کلام کرُن پننہِ خٲطرٕ باسان باعث عزت، باعث وقار تہٕ باعث افتخار۔ رۄب تھٲیِن یِمن تہِ پننِس امن و حفظس اندر، تۄہہِ تہِ تھٲینو پننِس امن و حفظس اندر۔ ییٚتھنس چھِ صدر محترم تہِ تشریف فرما تحصیل چاڈورہ، یِم تہِ کرن مختصر تہٕ جامع الفاظن اندر تۄہہِ سۭتۍ کینٛہہ لمحات بسر انشاءاللہ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ جزاک اللہ خیرا و احسن الجزا۔ یِم ٲسۍ سٲنۍ محترم فضیلت الشیخ مولانا مشتاق احمد ویری حفظہ اللہ، ییٚمۍ سٕنٛدیو کلامو پتہٕ سٲنۍ کلام قطعاً تہِ چھِنہٕ شایع تہٕ زیبا۔ وۄنۍ گوٚو یِمو ٹھہرٲے أسۍ ذمہٕ دار۔ اتھ سلسلس اندر چھِ أسۍ عوام الناسس گُزٲرِش کران، وادی کشمیر کٮ۪ن تمام مسلمانن، مرد و مستوراتن، اکھ عظیم الشان کانفرنس یۄس انشاءاللہ 30 اگست گژھن واجِنۍ چھےٚ۔ رۄب سٕنٛدِ فضلہٕ سۭتۍ بروزِ اتوار۔ اور أسۍ آسو سٲری تُہنٛدِس انتظارس اندر، مرکزی جمعیت، تحصیل جمعیات، ضلعی جمعیات، اتھ سلسلس اندر، تِکیازِ یہِ گژھِ اکھ عظیم الشان کانفرنس رۄب سٕنٛدِ فضلہٕ سۭتۍ، ییٚمیُک ٹایٹل چھُ مساجد اور احترام انسانیت۔ اور وٕنکیٚس چھِ امِچ اہم ضروٗرت، تِکیازِ ییٚلہِ تُہۍ أنٛدۍ پٔکۍ چھِو وٕچھان مُختٔلِف مصٲیِب، مُختٔلِف مسٲیِل، ییٚتھۍ اندر چھُس بہٕ کران پننٮ۪ن حلقن جاتن گُزٲرِش، یِم اَسہِ حلقہ جات چھِ تحصیٖل چوڈرس اندر، تِم کرن، پرٛٮ۪تھ حلقہ جات کرِ اکھ اکھ گٲڑۍ اور امہِ پتہٕ کرِ ذمہٕ دارن سۭتۍ رٲبطہٕ، یعنی سیکرٹری تحصیٖل یُس اَسہِ چھُ بلال صٲبس سۭتۍ۔ امہِ پتہٕ نیرن انشاءاللہ یکجا قٲفلس سان صُبحس 8 بجے آتھوارِ دۄہ رۄب سٕنٛدِ فضلہٕ سۭتۍ، اور تمام حلقہ جات کرن اکھ اکھ گٲڑۍ انشاءاللہ تعالیٰ۔ اگر کُنہِ حلقس زٕ گاڑِ تہِ پیٚیہِ کرنہِ اور بٔڑ گاڑِ کرن، ییٚمہِ سۭتۍ انشاءاللہ سون ییٚتہِ اطمینان بخش تعداد آسہِ ویری گراؤنڈس اندر، اور أسۍ تہِ دِمو پنٕنۍ اکھ اجتماعیت ییٚتہِ ثٲبت کٔرِتھ۔ أسۍ ہسا چھِ یتھ جماعتس سۭتۍ، منہجس سۭتۍ، امہِ کٮ۪ن تمام پروگرامن سۭتۍ، اور أسۍ چھِ اللہ تعالیٰ سٕنٛدِ رضا خٲطرٕ راتلہِ تہِ وقف، ییٚمہِ خٲطرٕ دۄہلہِ تہِ وقت اور مٲلی طور تہِ۔ آز دِمو أسۍ بھرپوٗر تعاوُن کرو أسۍ، تِکیازِ سون محترم، ییٚمِس چھےٚ یتھ پننِس گامس اتھ مسجد بناوٕنۍ، اور انشاءاللہ سون گژھِ یتھ منٛز بھرپوٗر معاونت آسٕنۍ، یۄس اطمینان بخش معاونت آسہِ انشاءاللہ تعالیٰ۔ بہٕ چھُس انشاءاللہ تۄہہِ ذمہٕ دار ٹھہراوان، تحصیٖل چوڈرٕکۍ تمام حلقہٕ صدر، یِم کرن بھرپوٗر معاونت، اور رۄب تہِ گژھِ اَسہِ رٲضۍ انشاءاللہ۔ اور پننِس یُس اَسہِ محترم چھُ مولانا مشتاق احمد ویری، أمِس تہِ باسہِ حقیٖقی محبت چھُ کران مےٚ سۭتۍ تحصیٖل چوڈرا۔ اللہ تعالیٰ کٔرِنو پننِس خٲر و برکتس اندر جاے۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ آمین۔